گوٗگٕل ڈرٛایِو کیٛاہ چھُ؟ گوٗگٕل ڈرٛایِو کِس بارَس منٛز چھُ أزیُک ویٖڈیو۔ یُس تہِ دوس زانُن چھُ یَژھان گوٗگٕل ڈرٛایِو کِس بارَس منٛز، سُہ وٕچھ أزیُک ویٖڈیو گۄڈٕ پٮ۪ٹھ لاسٹَس تام۔ أزکِس یَتھ ویٖڈیوَس منٛز وٕچھو أسۍ یہِ گوٗگٕل ڈرٛایِو، اگر یہِ ایپلِکیشَن سارنٕے ہِنٛدٮ۪ن فونَن منٛز اورَے چھِ آسان، گوٗگٕل ڈرٛایِو چھِنہٕ اِنسٹال تہِ کَران کِہیٖنۍ، مگر تو پَتہٕ تہِ چھِ اَسہِ آسان گوٗگٕل ڈرٛایِو ایپلِکیشَن اورَے۔ أزکِس یَتھ ویٖڈیوَس منٛز وٕچھو أسۍ یہِ گوٗگٕل ڈرٛایِو ایپلِکیشَن کَتھ چھےٚ لَگان، اَمِکۍ فٲیدٕ کِتھ کٔنۍ ہٮ۪کو أسۍ تُلِتھ۔ گوٗگٕل ڈرٛایِو ایپلِکیشَن یۄس چھِ، یہِ چھےٚ اَکھ آن لاین سٹوریج اَسہِ فراہم کران، یَتھ پٮ۪ٹھ أسۍ کینٛہہ تہِ چیٖز ہٮ۪کو سیو تھٲیِتھ۔ گوٗگٕل ڈرٛایِو چھُ اَسہِ 15.0 GB storage فراہم کران، آن لاین سٹوریج۔ گوٗگلٕکۍ طرفہٕ چھےٚ یہِ سٹوریج آسان۔ سُہ دوس ییٚمِس فون چھُ، فونَس چھےٚ اِنٹرنَل سٹوریج کَم یا SD card چھُنہٕ کِہیٖنۍ، سُہ کِتھ کٔنۍ کَرِ گوٗگٕل ڈرٛایِوُک استعمال، سُہ ہیٚکہِ اَتھ منٛز کینٛہہ چیٖز تھٲیِتھ۔ تُہۍ وٕچھِو، گوٗگٕل ڈرٛایِو کَرٕ بہٕ اوپُن۔ گوٗگٕل ڈرٛایوَس منٛز کیٛاہ چھُ آسان؟ سِمپلی یِتھ کٔنۍ أسۍ پٕلے سٹورَس لاگ اِن چھِ کَران یا ای میلَس چھِ کَران پنٛنِس جی میل اٮ۪کاوُنٛٹَس سۭتۍ لاگ اِن، تِتھَے کٔنٮ۪تھ چھِ یَتھ منٛز تہِ۔ تُہۍ وٕچھِو، you get 15 GB of free space for all your photos, documents and more. اَتھ منٛز ہٮ۪کو أسۍ کینٛہہ تہِ فوٹوز آسَن، کینٛہہ PDF file آسہِ یا سٹڈی مٹیٖریل آسہِ، بیٚیہِ کینٛہہ ایپلِکیشنز ہٮ۪کو أسۍ اَتھ منٛز سیو تھٲیِتھ یا بدل کانٛہہ، باقٕے ویٖڈیوز ہٮ۪کو أسۍ آرام سان اَتھ منٛز سیو تھٲیِتھ۔ وۄنۍ، اَتھ چھُ بِلکُل یِتھ کٔنۍ اَسہِ ای میل چھِ آسان فونَس منٛز گۄڈٕنٮ۪تھٕے لاگ اِن کوٚرمُت، یِتھَے کٔنٮ۪تھ چھُ اَتھ تہِ ڈِفالٹ، اَتھ چھُ باے ڈِفالٹ گژھان ای میل سۭتۍ لاگ اِن۔ اَمہِ پَتہٕ وٕچھِو تُہۍ، مےٚ چھِ یَتھ منٛز گۄڈٕنٮ۪تھٕے کینٛہہ ویٖڈیوز، بیٚیہِ چھِ مےٚ یَتھ منٛز face book light, GB WhatsApp چھُ مےٚ یَتھ منٛز تھوٚومُت گۄڈٕنٮ۪تھٕے سیو۔ بہٕ ہاوٕ تۄہہِ، تۄہہِ کِتھ کٔنۍ چھُ سیو کَرُن۔ اگر تۄہہِ گیلری منٛز کینٛہہ فوٹو چھُو سیو کوٚرمُت یا کانٛہہ تہِ فوٹو چھُو، تُہۍ وٕچھِو، ییٚتٮ۪تھ ہاوٕ بہٕ تُہٕنٛدِ خٲطرٕ یہِ فوٹو۔ ییٚتٮ۪تھ وٕچھِو تُہۍ، ہیٚرِ کَنۍ چھُ آیکَن یِوان گوٗگٕل ڈرٛایوُک، شِیر ٹُو گوٗگٕل ڈرٛایو، یِتھ کٔنۍ تہِ ہاوو أسۍ، شِیر کَرون أسۍ یہِ۔ شِیر ٹُو گوٗگٕل ڈرٛایو، ییٚتٮ۪تھ چھُ گوٗگٕل ڈرٛایوٕچ آپشَن چھِ ییٚتھَس۔ اَمہِ پَتہٕ چھُ تۄہہِ ٹایٹل دیُن گوٗگٕل ڈرٛایوَس منٛز، اگر تۄہہِ یہِ تھٲیوُن، تۄہہِ کَمہِ ناوٕ سۭتۍ اَتھ تھٲیوُن یہِ۔ تَمہِ پَتہٕ لیکھِو تُہۍ ٹایٹل، کیٛاہ ناو آسہِ اَسہِ تۄہہِ تھاوُن۔ تَمہِ پَتہٕ کٔرِو تُہۍ سیو۔ سیو کَرنہٕ پَتہٕ وٕچھِو تُہۍ، اَمہِ پَتہٕ کَرون أسۍ یہِ ڈِلیٖٹ۔ بِلکُل، اَسہِ چھِ سٹوریج کَم، اَسہِ چھُنہٕ یَتھ منٛز تھاوُن کِہیٖنۍ، أسۍ کَرون ڈِلیٖٹ۔ ڈِلیٖٹ کَرنہٕ پَتہٕ وٕچھِو تُہۍ گوٗگٕل ڈرٛایوَس منٛز ییٚمہِ وِزِ تہِ تُہۍ گٔژھِو، تَمہِ وِزِ ہسا ہیٚکِوٕ تۄہہِ یہِ بیٚیہِ، ییٚتہِ ہسا وٕچھِو تُہۍ گوٗگٕل ڈرٛایوَس منٛز ووت یہِ فوٹو، یُس اَسہِ ہُتٮ۪تھ اوس اَتھ منٛز گۄڈٕنٮ۪تھ اَپلوڈ کوٚرمُت۔ گوٗگٕل ڈرٛایوَس منٛز چھُ یہِ بیٚیہِ کیٛاہ سیف، یہِ گژھِ نہٕ کُنُے۔ اگر تُہُنٛد فون راوِ تہِ، تُہۍ ہیٚکِو بِلکُل ای میلَس لاگ اِن بیٚیہِ کٔرِتھ۔ یِم فوٹوز، یِم تہِ تۄہہِ اَتھ منٛز چیٖز تھٲیِو، کانٛہہ تہِ ڈاکِمٮ۪نٛٹ اَتھ منٛز تھٲیِو، سُہ روزِ بیٚیہِ تہِ سیف۔ تَمہِ پَتہٕ ہیٚکِو تُہۍ اَتھ تھرٛی ڈاٹسَن پٮ۪ٹھ ٹیپ کَرنہٕ پَتہٕ وٕچھِو ڈاوُن لوڈٕچ آپشَن چھےٚ، یہِ ہٮ۪کون أسۍ بیٚیہِ ڈاوُن لوڈ کٔرِتھ۔ ییٚمِس تہِ دوستَس گوٗگٕل ڈرٛایوَس مُتعلِق ویٖڈیو پَسنٛد آو، سُہ کَرِ ویٖڈیو لایِک، باقیَن دوستَن سۭتۍ کَرِ شِیر۔ شُکریہ ویٖڈیو وٕچھنہٕ خٲطرٕ۔